السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، أسۍ ہاوو پران آز ماجہِ ہُنٛد شوق، ماجہِ ہُنٛد شوق۔ آز چھُ اَسہِ ٲخری پیراگراف پرُن اَسہِ۔ کیٛاہ چھُ پرُن؟ ٲخری پیراگراف۔ تہٕ سبقس چھُ ناو ماجہِ ہُنٛد شوق۔ زوٗن رٔٹٕن کھۄنہِ، ڈٮ۪کس کوٚرنس میوٗٹھ، ٲہی کران ووٚننس، ژےٚ روٗزٕے موج یاد، ژےٚ روٗزٕے موج یاد۔ گژھ ژٕ شہِج تہٕ شیٖتل، چون شہجار چھٲوِتھ ٲسۍ نے سٲری ٲہی کران۔ ٲہی گٔے دۄیہِ خٲر۔ ٹھیٖک؟ اچھا، تِمن سارنٕے بٔٹن شہجار، یِم چٲنۍ پٲٹھۍ ماجہِ ہُنٛد خیال آسن تھاوان۔ دَپان، اَوٕ چھُ آفتابَس تَژَر، واوَس وۄجَر تہٕ زوٗنہِ شہجار۔ ٹھیٖک؟ جواب بوٗزِتھ آو ترٛیٚشوٕنۍ کورٮ۪ن وَدُن۔ دوٚپُکھ، أسۍ تہِ آسو زوٗنہِ ہٕنٛدۍ پٲٹھۍ ماجہِ ہُنٛد خیال تھاوان۔ آز مۄکلو اَسہِ یہِ ماجہِ ہُنٛد شوق۔